السلام علیکم ورحمۃ اللہ وبرکاتہ بچو، آز سون موضوع یُس چھُ، یہِ چھُ انٹرنیٹ، کلاس سِکِستھ، سبق نمبر چھُ یہِ 10۔ گۄڈٕ چھِ لفظ معنی اَمِکۍ۔ کیبل، کیبل گٔے، کیبل آسیو تۄہہِ پتہ، کیبل گٔے تار یُس موٚٹ وایَر اکھ چھُ آسان، ییٚمہِ کہِ ذٔریعہٕ اَسہِ ٹی وی چینلہٕ وغیرہ چھِ یِوان۔ باغے، باغے گوٚو حصہٕ۔ نیٹ کیفے گوٚو سُہ دُکان یَتھ دُکانَس پٮ۪ٹھ اِنٹرنیٹ سہوٗلیت دٔستیاب آسہِ۔ سکریٖن، سکریٖن گٔے سکریٖن، چاہے سُہ موبایلٕچ سکریٖن آسہِ، ٹی وی سکریٖن آسہِ، کانٛہہ تہِ پردٕ۔ یعنی ڈاوُن لوڈ گوٚو اِنٹرنیٹ کہِ خزانہٕ منٛز کانٛہہ چیٖز، کینٛہہ تہِ کَرُن، ڈاوُن لوڈ کَرُن، پنٛنِس موبایلَس منٛز سٲمِتھ تھاوُن۔ ایڈرَس گوٚو پَتہ، یعنی اگر أسۍ کینٛہہ چیٖز تہِ سٔرٕچ آسہِ کَرُن، تَتھ چھُ آسان مُکمل ایڈرَس اَکھ، پَتہ اَکھ، سُہ چھِ أسۍ ٹایپ کَران تہٕ اَسہِ چھُ سُہ چیٖز، أسۍ تِم چیٖز کِس بارَس منٛز چھِ أسۍ ہٮ۪کان زانکٲری حٲصِل کٔرِتھ۔ روزگار گوٚو روزگار، سرگرمی گٔے ایٚکٹِوِٹی، یعنی سرگرم روزُن۔ ٹایپ، ٹایپ گوٚو ٹایپ کَرُن، چاہے تُہۍ موبایلَس پٮ۪ٹھ ٹایپ کٔرِو، کی بورڈَس پٮ۪ٹھ ٹایپ کٔرِو، ٹایپ رایٹرَس پٮ۪ٹھ ٹایپ کٔرِو۔ کانفرنس گٔے کانفرنس، کانفرنس گٔے ییٚلہِ واریاہ نفر پانہٕ ؤنۍ أکِس بیٚکِس سۭتۍ جُڑِتھ آسَن، پانہٕ ؤنۍ آسَن کَتھ باتھ کَران، چاہے سُہ آڈیو کانفرنس آسہِ، چاہے سُہ ویٖڈیو کانفرنس آسہِ۔ کمپیوٗٹر آسہِ تۄہہِ ضروٗر وٕچھمُت، یعنی کمپیوٗٹر آسہِ تۄہہِ ضروٗر وٕچھمُت، وٕچھمُت نہ آسِہو، توتہِ آسیو اَتھ مُتعلِق کینٛہہ نَتہٕ کینٛہہ بوٗزمُت۔ نہ، کمپیوٗٹرَس مُتعلِق أزکِس دورَس منٛز، أزکِس ماڈٲرٕن دورَس منٛز چھُنہٕ سُہ کانٛہہ ییٚمِس نہٕ اِنٹرنیٹ کِس یا کمپیوٗٹر کِس بارَس منٛز کینٛہہ نَتہٕ کینٛہہ تھوڑا بہت پَتہ آسہِ۔ کمپیوٗٹر یُس چھُ، یہِ چھُ اَکھ سُہ مِشیٖن اَکھ، ییٚمہِ سۭتۍ أسۍ واریاہ کامہِ أنٛزراوان چھِ، ییٚمہِ سۭتۍ أسۍ واریاہ کامہِ کَران چھِ۔ اَمیُک اِستعمال چھُ دۄہ کھۄتہٕ دۄہ ہُران۔ یعنی تُہۍ چھِو وٕچھان، پانہٕ تہِ چھِو وٕچھان تُہۍ کہِ اِنٹرنیٹُک اِستعمال کوٗتاہ چھُ ضروٗری، کمپیوٗٹرُک اِستعمال کوٗتاہ چھُ دۄہ کھۄتہٕ دۄہ ہُران۔ وٕنہِ چھِ کمپیوٗٹر دُکانَن پٮ۪ٹھ، دفترن منٛز تہٕ گرن منٛز نظرِ گژھان۔ تُہۍ چھِو وٕچھان گوٚبرو، آز یُس چھُ، آز چھُ دُکانَن منٛز، برونٛٹھ ٲسۍ دُکانَس پٮ۪ٹھ گژھان، پَتہٕ اوس دُکاندار یُس اوس، یہِ اوس کھاتہٕ بُک، یہِ اوس لیکھان، حِساب اوس لیکھان کاپی پٮ۪ٹھ۔ لیکِن وٕچھِو آز کیٛاہ چھُ، آز چھُ سُہ سہوٗلیت موبایلَس منٛز دٔستیاب، کھاتہ بُک چھُ اَکھ ایپ اَکھ، تٔتھی پٮ۪ٹھ چھِ لیکھان کٔمۍ کیٛاہ نیوٗ، کٔمِس کوٗتاہ روٗد، کٔمۍ کوٗتاہ دیُت، سُہ چھُ موبایلَسٕے پٮ۪ٹھ، تٔمِس چھِنہٕ پٮ۪وان لیکھنٕچ ضروٗرت کِہیٖنۍ۔ بیٚیہِ کیٛاہ چھِ کَران کٲم، بیٚیہِ چھُ اَکھ سُہ ایپ اَکھ تہِ، ییٚمہِ کہِ ذٔریعہٕ کیٛاہ چھِ کَران سُہ کٲم، یہِ تہِ تٔمِس دُکانَس منٛز یِم تہِ چیٖز ایٚویلیبٕل چھِ، تَمیُک فہرست اَکھ چھُ سُہ بَناوان کہِ میٛٲنِس دُکانَس منٛز چھِ یِم یِم چیٖز چھِ ایٚویلیبٕل۔ سُہ چھُ ہٮ۪کان پَبلِش کٔرِتھ سوشَل سایٹہِ پٮ۪ٹھ، یوٗٹیوٗبَس پٮ۪ٹھ، کُنہِ تہِ پٮ۪ٹھ چھُ ہٮ۪کان سُہ پَبلِش کٔرِتھ کہِ میٛٲنِس دُکانَس منٛز حظ چھِ یِم یِم چیٖز۔ دفترَن منٛز تہِ چھُ ضروٗری کَمپیوٗٹر۔ آز گژھو کُنہِ تہِ دفترَس منٛز، تَتہِ چھِ پٮ۪وان کیٛاہ؟ تَتہِ چھِ کَمپیوٗٹرَن ہٕنٛز کٲم، گَرَس منٛز کَمپیوٗٹرَن ہٕنٛز کٲم۔ کَمپیوٗٹر سۭتۍ چھِ أسۍ سٲرسٕے دُنیاہَس سۭتۍ جُڑِتھ آسان۔ وٕچھِو، کَمپیوٗٹر سۭتۍ چھِ أسۍ سٲرسٕے دُنیاہَس سۭتۍ جُڑِتھ۔ اَمیُک مطلب گوٚو کہِ کَمپیوٗٹر یُس چھُ، اَمہِ کہِ سۭتۍ چھِ اَسہِ پوٗرٕ دُنیاہٕچ زانکٲری، پوٗرٕ دُنیاہٕچ خبر گَرِ بِہِتھ میلان۔ یعنی کہِ أسۍ چھِ خبرٕ کُنہِ تہِ مُلکَس منٛز کانٛہہ تہِ واقعہ گژھِ، کانٛہہ تہِ ایپِسوڈ گژھِ، چاہے سُہ کھیلَن مُتعلِق آسہِ، چاہے سُہ کُنہِ تہِ مُتعلِق آسہِ، اِکانمی مُتعلِق آسہِ، سوشَل، مطلب سوشلی کینٛہہ تہِ چیٖز آسہِ، کہِ دُنیاہَس منٛز کینٛہہ تہِ چیٖز گژھِ، کانٛہہ تہِ واقعہ سَپدِ، کانٛہہ تہِ واقعہ کیٛاہ گژھِ، رونما گژھِ، اَسہِ چھِ لَگان گَرِ بِہِتھ پَتہ کہِ فَلٲنۍ جایہِ ہسا گوٚو یہِ چیٖز، فَلٲنۍ جایہِ گوٚو یہِ ایپِسوڈ۔ دُنیہٕکۍ لوٗکھ پانہٕ ؤنۍ جوٗرِتھ تھاونہٕ کِس طریٖقَس تہٕ نِظامَس چھُ اِنٹرنیٹ وَنان۔ یعنی کہِ دُنیہٕکۍ یِم لوٗکھ یِم پانہٕ ؤنۍ جُڑِتھ چھِ، جُڑِتھ تھاونہٕ کِس نِظامَس کیٛاہ چھِ وَنان؟ اِنٹرنیٹ۔ یعنی اِنٹرنیٹ سۭتۍ چھِ اَسہِ پَتہ لَگان کہِ آز یِم ہسا آے کووِڈ پیشَنٹ کۭتیٛاہ آے آز، آز پازِٹِو کۭتیٛاہ آے، آز نَگیٹِو کۭتیٛاہ آے، آز کۭتیٛاہ گٔے ڈیتھٕس کۭتیٛاہ گٔے، آز کۭتیٛاہ، یہِ میچ کٔمِس چھُ، کَتھ مُلکَس منٛز کیٛاہ چھِ گژھان، کَتھ مُلکَس منٛز کُس واقعہ گوٚو، اَسہِ چھِ لَگان اَمہِ سۭتۍ پَتہ۔ اَمِکُے مطلب گوٚو یِہوٚے چھُ کہِ اَمیُک مطلب گوٚو کہِ أسۍ کیٛاہ سا چھِ اَتھ نِظامَس سۭتۍ جُڑِتھ۔ یعنی اَسہِ چھِ پانہٕ ؤنۍ، اگر اَسہِ کانٛہہ تہِ نفر، کانٛہہ تہِ بوے، مول، موج، کانٛہہ تہِ آسہِ، رِشتہٕ دار، دوس وغیرہ آسہِ، کُنہِ تہِ مُلکَس منٛز آسہِ، کُنہِ تہِ علاقَس منٛز آسہِ، چاہے سُہ ہِندُستانَس منٛز آسہِ، ہِندُستان نیٚبرٕ کُنہِ مُلکَس منٛز آسہِ، أسۍ چھِ اِنٹرنیٹ کہِ ذٔریعہٕ تٔمِس سۭتۍ video conference, audio call, video call، یِم چیٖز ہٮ۪کان کٔرِتھ۔ اَسہِ چھِ لَگان پَتہ کہِ سُہ کیٛاہ چھُ کھٮ۪وان، سُہ کیٛاہ چھُ کَران، سُہ کُس کٲم چھُ کَران، تَتیُک یہِ کیٛاہ ماحول کیُتھ چھُ، یہِ چھُ اَسہِ پوٗرٕ لَگان پَتہ۔ کَتہِ کیُتھ موسم چھُ، روٗد کر پیٚیہِ، شیٖن کر پیٚیہِ، تاپھ کر چھُ، اوٚبُر کر چھُ، کوٗتاہ ٹٮ۪مپیچَر چھُ، یہِ چھُ سورُے لَگان پَتہ آز۔ یہِ گوٚو زانکٲری ہُنٛد سُہ زال یُس أنٛدری أنٛدری لوٗکَن اَکھ أکِس سۭتۍ جوٗڑِتھ تھاوان چھُ۔ اِنٹرنیٹ استعمال کَرَن وٲلۍ چھِ کیبل یا ٹیلی فون لٲنو سۭتۍ اَکھ أکِس سۭتۍ جوٗڑِتھ آسان۔ وٕچھ سا، اِنٹرنیٹ سہوٗلیت حٲصِل کرنہٕ خٲطرٕ چھِ کینٛہہ چیٖزَن ہٕنٛز ضروٗرت آسان۔ مثال کے طور پر کیبلہِ ہٕنٛز ضروٗرت چھِ آسان۔ وٕچھ سا، کیبل چھِ أسۍ لگاوان، اَسہِ چھِ پنٛنِس ٹی وی یَس پٮ۪ٹھ واریاہ چَنلہٕ یِوان۔ یعنی اَمہِ کیبلہِ ہٕنٛدِ ذٔریعہٕ چھِ أسۍ یِم چَنلہٕ چھِ أسۍ ہٮ۪کان وٕچھِتھ۔ یعنی یِمو چَنلہٕ ہٕنٛدِ ذٔریعہٕ چھُ اَسہِ زانکٲری میلان۔ ٹیلی فون لٲنو سۭتۍ اَکھ أکِس سۭتۍ جُڑِتھ آسان۔ یہِ سہوٗلیت حٲصِل کرنہٕ، ٹیلی فون مطلب گوٚو یا ٹیلی فون لٲنو سۭتۍ۔ ٹیلی فون مطلب گوٚو ییٚتہِ، برونٛٹھ ٲسۍ یِوان ٹیلی فون استعمال کرنہٕ، ٹیلی فون لٲن اَکھ أکِس سۭتۍ ٲسۍ جُڑِتھ۔ آز چھِ موبایل۔ یہِ سہوٗلیت حٲصِل کرنہٕ خٲطرٕ گژھِ پانَس نِش کمپیوٗٹر تہِ آسُن تہٕ ٹیلی فون تہِ، یعنی کمپیوٗٹر تہِ گژھِ آسُن۔ اگر أسۍ اِنٹرنیٹ یوٗز آسہِ کَرُن، اِنٹرنیٹ استعمال آسہِ کَرُن، اَکھ گژھِ اَسہِ نِش کمپیوٗٹر آسُن، بیٚیہِ گژھِ ٹیلی فون آسُن، یعنی موبایل آسُن۔ اِنٹرنیٹ چھُ اَکھ مُکمل نظام، کمپلیٖٹ نظام اَکھ۔ اَتھ منٛز چھُنہٕ کانٛہہ، مطلب، یُس یہِ کمپیوٗٹر چھُ، یہِ چھُ اَکھ مُکمل نظام، یہِ چھُنہٕ اِنکمپلیٖٹ، یہِ چھُ مُکمل نظام۔ یعنی اَتھ منٛز یہِ تہِ أسۍ یَژھو، یہِ تہِ أسۍ ضروٗرت آسہِ، سُہ ہٮ۪کو أسۍ اَمہِ اِنٹرنیٹ کہِ ذٔریعے حٲصِل کٔرِتھ۔ تۄہہِ گوٚبرو سَمجھَس منٛز؟ آز گوٚو یوٗتاہ یوٗتُے، پَگاہ پَرو أسۍ اِنشاء اللہ بیٛاکھ پیرا۔